آداب دوستو، تۄہہِ آسہِ وُچھمُت زِ کینٛہہ کمپنی چھِ پننٮ۪ن کرمچارین ہُنٛد PF EPFOس منٛز جمع نہ کٔرِتھ پننٮ۪ن بنٲومٕتٮ۪ن ٹرسٹن منٛز جمع کران۔ ٲخٕر یہِ کیازِ تہٕ کِتھ پٲٹھۍ چھُ گژھان؟ چلو آز کرو اتھ پٮ۪ٹھ کتھ۔ کرمچاری اصوٗل 1952 کہِ مُطٲبِق تِم تِتھۍ ادارٕ یِمن منٛز 20 یا امہِ کھۄتہٕ زیادٕ کرمچاری کٲم چھِ کران، یِمن سارنٕے ادارن پٮ۪ٹھ چھُ لٲزِم زِ تِم کرن پننٮ۪ن کرمچاری اصوٗلن مُطٲبِق کرمچارین ہٕنٛدِ فٲیدٕ موٗجوٗب ترٛٮ۪ن یوجنن پٮ۪ٹھ، یِمن منٛز کرمچاری بھوِشیہ نِدھی یوجنا 1952، کرمچاری نِکشِت سہوِت یوجنا 1976 تہٕ کرمچاری پینشن یوجنا 1995 کٮ۪ن اصوٗلن ہٕنٛز پابندی تہٕ پاسدٲری۔ امہِ اپُز تِمن چھِ سارنٕے لایق کرمچارین ہٕنٛد یِم ایلیجبل ایمپلائز آسن، تِہُنٛد PF تہٕ پینشنُک حصہٕ باقین لوازماتن سان PFOس منٛز پٮ۪وان جمع کرُن۔ EPF چھُ اکھ سُہ شعبہٕ یُس بہتریٖن سکیٖم بناونس منٛز سرفہرست چھُ تہٕ فٲیدٕ تُلن والٮ۪ن چھُ وژھِ وٲنجہِ اپناوان۔ یوٚدوَے کانٛہہ ادارٕ چھُ یہِ یقیٖن تھاوان زِ سُہ ہیٚکہِ EPFO کھۄتہٕ بہتریٖن سکیٖم 1995 کٮ۪ن اصوٗلن تحت بنٲوِتھ، سُہ ہیٚکہِ تیٚلہِ آرام سان کرمچارین زیادٕ فٲیدٕ دِنہٕ واجٮ۪ن سکیٖم، یِم EPFO کھۄتہٕ زیادٕ سوٗد دِن، EPFOچ دھارا 17س اندر ایگزمپشن یا چھوٗٹ خٲطرٕ ایپلاے کٔرِتھ۔ امہِ خٲطرٕ پزِ تٔمِس اکھ ٹرسٹ بناوُن، یتھ منٛز پانہٕ سُہ ادارٕ وول تہٕ کرمچٲری ذٔریعہٕ ناو دِنہٕ آمٕتۍ اشخاص ٹرسٹیز آسن۔ امہِ خٲطرٕ چھُ بھارت سرکارٕچ آیکر ادارٕ نِش تسلیٖم یافتہٕ آسُن ضروٗری۔ تمہِ پتہٕ پزِ تِمن اکھ PF scheme بناوٕنۍ، یتھ منٛز کرمچٲری یوجنا 1952 کھۄتہٕ زیادٕ بہتر یا برابر فٲیدٕ آسن۔ چھوٗٹ حٲصِل کرنہٕ خٲطرٕ پزِ ادارٕ کِس زِٹھِس ادارٕ کٮ۪ن اکثریت افرادن ہٕنٛدۍ لیکھمٕتۍ اقرار نامس دستخط کرٕنۍ، تیٚلہِ ہیٚکہِ ادارٕ چھوٗٹہِ خٲطرٕ ایپلاے کٔرِتھ۔ EPFO منٛز گژھِ دعواہٕچ جانچ تہٕ صحیح لبنس پٮ۪ٹھ کرِ مرکزی سرکار یا ریٲستی سرکار یِتھ پٲٹھۍ وقتٕچ ضروٗرت آسہِ چھوٗٹہِ خٲطرٕ ادارٕ سلیکٹ، تہٕ امیُک اعلان ییہِ مُلکس اندر چھپیمٕتٮ۪ن گیزٹن منٛز تہِ کرنہٕ۔ چھوٗٹ حٲصِل کرنہٕ خٲطرٕ چھِ ادارس خٲطرٕ EPF scheme 1952 کٮ۪ن 27A اصوٗلن ہٕنٛز پابندی کرٕنۍ واریاہ ضروٗری۔ EPFO ذٔریعہٕ چھِ ٹرسٹٕچ کٲم کار وٕچھنہٕ خٲطرٕ ہر ؤری اکھ خاص آڈٹ سپدان۔ یوٚدوَے دۄنوٕنی فریقن منٛز، یعنی ادارس تہٕ کرمچارین درمیان کانٛہہ خلاف ورزی آیہِ وٕچھنہٕ، تیٚلہِ چھُ یہِ چھوٗٹ منسوٗخ گژھان۔ امہِ خٲطرٕ چھِ ٹرسٹٕکۍ سٲری کاغذات مالہٕ سان EPFO آفسس منٛز جمع کرٕنۍ ضروٗری۔ تیٚلہِ ہیٚکہِ EPFO ذٔریعہٕ چھوٗٹس پٮ۪ٹھ کتھ کرنہٕ یِتھ۔ یہِ اوس چھوٗٹ حٲصِل کرنُک اکھ ویڈیو۔ یِتھی کینٛہہ ویڈیو ہٮ۪تھ سپدو تۄہہِ برونٛٹھ کنہِ بیٚیہِ حٲضِر۔ اُمید چھِ تُہۍ روٗزِو یِم سٲنۍ سٲری ویڈیو وٕچھان تہٕ باقین تام تہِ واتنٲیِو۔ ییٚلہِ سبسکرایب کرُن مٔشِتھ گژھیو تہٕ شیئر تہٕ لایک تہِ کٔرۍزیو ضروٗری۔ جے ہند۔